بسم الله الرحمن الرحيم الحمد لله رب العالمين الصلاة والسلام على رسوله الأمين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد دروس اللغة العربية لغير الناطقين بها الجزء الثاني إلى أين وصلنا؟ الدرس التاسع هل انتهينا؟ رقم صفة ها؟ 60 في أي سطر؟ في أي سطر؟ الرابعة ما هو؟ رفع محمد يده ها؟ ठीक थोड़ी ध्यान बिस्मिल्लाहिर्रहमानिर्रहीम अश पारा आज लेसन नंबर 9 छे इस पारा और अथ अंदर यूजन अस पारा अस सोस दरस यथ मज अस पथ कुन कें इबारात पारि वुछ अस यथ जाए आज यानी गोड वुछो एम ब्रोंठ क्या उस यानी जुमला एम ब्रोंठ उस जुमला के सुम्मा फतहल मुदर्रिसु किताबहु व करा दरसन जदीदन उस्तादन हसे खोज पनिन किताब और एम हसे पुर नो लेसन और तम क्या वोन तथ मज खलक अल्लाह शम्स वल कमर व नुजूम वल अर्ज वल बिहार व खलक कुल शय व खलक अल इंसान मिन तीन सुम कौम पत गोस खड़ा व खत बहाज दरस अल सबूरा पत लिखुन यह सोरे दर्स कत पे पत लिखुन यह बोर्डस पे पत वन रफा मुहम्मदुन यदहू रफा मुहम्मदुन यदहू यानी मुहम्मद युजन एम तुल पन अत थोद रफा यरफा उमनी क्या गो रफा यरफा उमनी गो बुलंद करना उठाना दबा मुहम्मदन हसे तुल पन अत थोद व कौल और उसने कहा अच्छा कर तो तरकीब रफा मुहम्मदुन यदहू यह कुछ जुमल यह जुमला इसमिया किन फैलिया यह फैलिया करो तरकीब रफा फ़ैल माज़िन मबनी अल फ़तह फ़ाइल क्या छुस मुहम्मद फ़ाइल मरफून यद मफ़ऊल बिही मनसूबुन व हुवा मुज़ाफ़ हुवा मुज़ाफ़ुन इलैह व क़ाला मा माना अत्तीन या उस्ताद तीनुक माना क्या है ए उस्ताद तीनुक माना यानी उस तुम पेठ कन पुरो आयत व ख़लक़ल इंसान मिन तीन अल्लाह ताला हसे कुर इंसान किम सत पद तीन सत पद तीनुक माना क्या है ए उस्ताद क़ाला قال المدرس استاد نے کہا التین معناه التراب المختلط بالماء یعنی تین کت مچ ون یس مختلط اس یت خلط ملط اس بالماء آب ست یعنی یت اس کیچڑ ون اس مطلب یس آسا چھ نہ مطلب رب بن مس اس رب یت اس ونو یس آب ست مکس آسا چھ س تات چھ ون تین اچھا تراب کت چھ تیل ون तुराब गई खुशक मज यह दोन मज फर्क थविन जरूरी याद और बेक तरफ से अस क्या तथा वन तुराब तीन कत वन क्या लिखो तथा अल-तुराबुल मुख्तलित अल-तुराबुल मुख्तलित बिल्मा अल-तुराबुल मुख्तलित बिल्मा अच्छा यह क्या मनु अल-तुराब अल-याबिस अल-तुराबुल याबिसु याबिस मने क्या गो खशक यानी उस खुशक मज आस तवे वो तुम अली रजी अल्लाह ताला अनहु ये मस्जिद नबवियस मज मज पे शेंगे तेस क्या वो नबी अलैहि सलातु वसलम या अबा तुराब
تراب تتہِ گوٚو لفظ تراب استعمال یعنی خۄشک میٚژ ٹھیٖک چھا گوٚو اَتہِ توٚر اَسہِ یہِ سَمٕجھ کہِ یِمَن دۄن منٛز کیٛاہ فرق چھِ تہٕ گوٚو یَتھ جایہِ آو وَننہٕ کہِ اَکھ اِنسان چھُ کَمہِ سۭتۍ آمُت پٲد کَرنہٕ تیٖن سۭتۍ یعنی خۄشک میٚژ نہٕ کیٚنٛہہ یِتھ کٔنۍ مِثال کے طور پر أسۍ مکان بَناوان چھِ برٛونٛہہ کالہِ اوس یِہوٚے گژھان استعمال تِم ٲسۍ پَتہٕ یِتھَے کٔنۍ یُس یہِ میٚژ ٲس آسان سۄ ٲسۍ مانٛڈا پَتہٕ ٲسۍ رَب بَناوان تہٕ پَتہٕ ٲسۍ یِہوٚے لَگاوان کَمَن پٮ۪ٹھ سیرٮ۪ن پٮ۪ٹھ ٹھیٖک چھا یا بورڈ تہِ ٲسۍ اَمہِ کُے کَران یِتھ کٔنۍ أسۍ آز چھِ کَران مِثال کے طور پر یہِ حظ سیٖمٹ سۭتۍ چھِ کَران أسۍ یہِ پَلَستَر تِم ٲسۍ کَران اَمہِ کُے پَلَستَر بہرحال اچھا وۄنۍ زَن تہِ کَرو أسۍ اَتھ ترکیٖب یہِ چھُ تۄہہِ برابر سُے ترکیٖب یُس پٔتمِس ہوٚتھ گٔیے یاد چھُو تۄہہِ کیٛاہ گژھِ ترکیٖب اَتیٖنو معنا ہوٗ اَتُراب المُختلِب علما کِتھ کٔنۍ گژھِ ہا ترکیٖب تَلہٕ حظ ؤنِو اَصلی کیٛاہ چھِ اَصلی چھِ یہِ کلیٖما تہٕ تیٖن الکلیٖما اَتیٖن اَصلی کیٛاہ چھِ یہِ کلیٖما تہٕ تیٖن کیٛاہ چھِ یا وَنو أسۍ الکلیٖما پَتہٕ کیٛاہ چھِ اَتیٖن الکلیٖما اَتیٖن پَتہٕ کیٛاہ چھُ آمُت معنا معنا ہوٗ کیٛاہ پَتہٕ اَتُراب المُختلِط بِلما کٔرِو یَتھ ترکیٖب وۄنۍ یُس یہِ کلیٖما چھُنہ یہِ چھِ اَتھ محضوٗف کلیٖما کیٛاہ چھِ اَتھ منٛز محضوٗف اِسلیے وَنو أسۍ یَتھ یہِ ہَسا چھِ مُبتدا ٹھیٖک چھا اَتیٖن کیٛاہ بَنیٚس نعت کِتھ کٔنۍ یِمَے دۄنوَے چھِ اَتھ الکلیٖما تہٕ تیٖن وٕچھو یہِ ہٮ۪کو أسۍ یِتھ کٔنۍ تہِ استعمال کٔرِتھ یہِ ہٮ۪کو أسۍ یِتھ کٔنۍ تہِ أنِتھ أسۍ ہٮ۪کو یِتھ کٔنۍ تہِ أنِتھ کلیٖما کلیٖما تو وٕچھو اگر یِتھ کٔنۍ نِمو أسۍ یہِ تیٚلہِ چھِ یہِ مُبتدا وَہوا مُضاف اَتیٖن بَنہِ تیٚلہِ تٔمۍ تِژھ پھِرِ اَتھ مُضافُن اِلَے اور بہتر چھُ روزان زیادٕ تر یِہوٚے گژھان استعمال کلیٖما تہٕ تیٖن تیٖن کا کلیٖما سَمٕجھ چھُو تَران گوٚو اگر وۄنۍ یِتھ کٔنۍ نِمو تیٚلہِ یُس یہِ چھُنہ یہِ بَنہِ اَتھ خبر تیٚلہِ یہِ چھُ وۄنۍ دٔپِو تُہۍ خبرے چھِنہٕ الف لام یِوٲنی یہِ چھُنہٕ ضروٗری کَتھا کُنہِ ساتہٕ چھِ یِوان کُنہِ ساتہٕ چھِ گوٚو یِتھ کٔنۍ اگر أسۍ یَتھ جایہِ وَنو یِہوٚے چھِ اَمِچ خبر وۄنۍ اگر ہُتھ کٔنۍ کَرو أسۍ ترکیٖب تیٚلہِ کیٛاہ لیکھو أسۍ یَتھ لیکھو یہِ حظ گوٚو مُبتدا وَہوا مُضاف تیٚلہِ چھِ اَسہِ تیٖن بَناوُن مُضاف اِلَے تیٚلہِ کَتہِ چھِ خبر تیٚلہِ اَتھ ییٚمہِ سایڈٕ تیٚلہِ چھِ خبر ژھانٛڈٕنۍ اَسہِ ییٚمہِ سایڈٕ بہرحال گوٚو اگر أسۍ یِتھ کٔنۍ نِمو مُبتدا خبر تیٚلہِ کیٛاہ چھِ یہِ معنا ہوٗ یُس اَمہِ پَتہٕ یِوان چھُ سُہ کیٛاہ چھُ تیٚلہِ معنا ہوٗس کیٛاہ کٔرِو تُہۍ ترکیٖب معناہَس کٔرِو تُہۍ تیٚلہِ ترکیٖب مُبتدا وَہوا مُضاف ہوٗ گوٚو مُضافُن اِلَے پَتہٕ یُس برٛیکٹَس اَندَر چھُنہ بَینَل قَوسَینَن درمیان یُس زَن چھُنہ سُہ کیٛاہ چھُ تیٚلہِ سُہ سٲرٕے تیٚلہِ خبر کَمِچ معنا ہوٗ یہِ چھُنہ پٔتمی ترکیٖب یاد چھُو تۄہہِ گوٚو اِسلیے اَتھ کَرو نہٕ أسۍ زیادٕ یَتھ جایہِ وۄنۍ ڈِٹیل بیان کینٛہہ تَمہِ پَتہٕ وَ رَفَع فَیصَلُن یَدَہُ تُہۍ نہ چھُنہٕ کَلامٕے کَران وَ رَفَع فَیصَلُن یَدَہُ ووٚن مےٚ اوٚتانۍ تہِ مُضاریہ کیٛاہ بَنیٚس رَفَع سے یَرفَعُ یہِ کَمہِ بابُک چھُ مِن اَیِّ بابٍ ہِیا یہِ چھا فتح یَفتَہُ ضرب یَضرِبُ سمیع یَسمَو نصر یَنصُرُ کَمہِ منٛز چھِ یہِ گۄڈنٮ۪تھٕے چھِ اَسہِ تھاوُن یاد ہم ماضِیَس منٛز یُس زَن یِوان چھِ کَتھ وَزنَس پٮ۪ٹھ فعلا وَزنَس پٮ۪ٹھ ماضی چھِ یہِ فعلا وَزنُک گوٚو یہِ کَمہِ منٛز ہیٚکہِ تیٚلہِ ٲسِتھ ترٛیو منٛز نَتہٕ آسہِ یہِ فتح یَفتَہُ منٛز نصر یَنصُرُ منٛز نَتہٕ آسہِ ضرب یَضرِبُ ؤنۍ تو تِم کَمو منٛز چھِ یہِ فتح یَفتَہُ اِسلیے کیٛاہ لیکھو أسۍ یَتھ فا گوٚو یہِ چھِ بابِ فتح یَفتَہُ اچھا اَتھ کیٛاہ بَنہِ اِسمُ الفاعل کیٛاہ بَنیٚس رافِعُن ٹھیٖک چھا کیٛاہ بَنیٚس اِسمُ الفاعل اچھا فاعِلُن رافِعُن تۄہہِ چھُو سَمٕجھ تَران اِسمُ الفاعل یہِ چھُ مےٚ واریاہ پھِرِ ووٚنمُت تۄہہِ مِثال قتل یقتُل اوسے قاتِلُن اچھا اِسمُ المفعول کیٛاہ بَنیٚس مَرفوٗعُن کیٛاہ گوٚو جِس کو اُٹھایا گیا ہو تَوَے وٕچھو تُہۍ نبی علیہ الصلوٰۃ والسلام سٕنٛدِس حدیٖثَس یُس زَن اصوٗل الحدیٖث چھِ تَتھ منٛز چھِ أسۍ وَنان تَتھ مَرفوٗع کیٛاہ چھِ وَنان نبی سٕنٛدِس حدیٖثَس چھِ وَننہٕ یِوان مَرفوٗع حدیٖث
صحابی سندس حدیث چھ یوان وننہ موقوف حدیث اور تابعی سندس حدیث چھ یوان وننہ مقتو حدیث یت کیاز یوان مرفوع وننہ کہ اخ راوی ہسا چھ یہ تلا کمس تائیں کتہ تائیں کرا بلند نبی علیہ الصلوۃ والسلام اس تائیں توی آوت وننہ مرفوع موقوف کیاز چھ ونا صحابی سندس کہ امی ہسا کور ٹھہراو راوین کتہ تائیں صحابی سندس یہ کھوت نہ امی ہور ام کور وقف تتی مقتو کیاس ونان قطع یکتو اس مز رامت سی بنا اسم المفعول مقتو یعنی جس کو کاٹا گیا ہو کہاں پر تابی کے تابی کی جگہ پر سمجھ چھو ترا گو یہ چھ عربی ست اخ واٹ اخ اگر من الفاظن شرح کرو اس اس عربی اعتبار تمن ہن معنی سمجھا کہ امو محدثینو کیاز کریم الفاظ استعمال سمجھ چھو ترا اتھے کن مثال کے طور پر اخ ٹرم اسو تہ بوز مز اکثر فی حکم المرفوع فی حکم المرفوع یہ چھا بوزم زا فی حکم المرفوع چھ زا بوزم لفظ یہ کیا گو مطلب گو اگر کان صحابی تس کتھ ون صحابی پن پان ون تس کتھا یس نس وحی ورے ہیک ونت کی اچھا وچ سوال وحی کمس پیٹھ نازل گسان یہ چھ پیغمبرس پیٹھ نازل گسان صحابین کتھ کن ون تیل تس کتھا یس نی وحی ورے ہیک ونت جیسے قبر کا عذاب جنت کا بیان جہنم کا بیان سابقہ امتوں کا بیان ٹھیک چھا غبچ کان خبر وین ایک کتھ کن چھ پاسبل کہ صحابی ہیک پان ونت گو اتھی ات ہیس حدیث چھ اس ونا فی حکم المرفوع مطلب گو اگر نیم نبی سن ناو ہیوت کہیں اگر چھ ون پننی کول مگر یہ چھن ام سن کول یہ چھ اصلی نبی سن کول تات چھ توے اس ونا فی حکم المرفوع ات لگ برابر سوئی حکم یس نبی سن حدیث چھ لگا حکم سمجھو ترا برحال تب تیس لفظ مرفوع گوت استعمال اس لیے اگر تھی یت جائیں یہ سمجھو گرامٹکلی تہ ترنو پتہ ہم مسائل پانے سمجھ برحال پکو برہ کن رفع فیصل یده یہ جملے فعلیہ چھنا فیصل نے اپنا ہاتھ کھڑا کیا ٹھیک کرو ات ترکیب یہ جملہ فعلیہ کہ اسمیہ ات گھ برابر سوئی ترکیب اس ہوت کر اس کت اس رفع محمد یده پچ بنی معطوف کمس پہ ہاں کمس پہ بن رفیق صاحب یہ ماتوف یہ بن رفع محمد اس پہ ماتوف ماتوف چھ پائے لنکٹو اچھا کیا ون فیصل کیا ونس ات تلم تھوت فقول الہو اس نے کہا المدرس فقول الہو المدرس استاد نے اس کو کہا آئندک سؤال یا فیصل کیا تمہارے پاس کوئی سؤال ہے اے فیصل ہاں قول المدرس کیا بن قول کیش فعل المازن مبنی علی الفتح ہاں مبنی علی الفتح پتہ کیا بن فعل کس چھس نہ کچھ مستتر قول المدرس فقول له المدرس فعل چھ نہ مدرس لام کیا چھ حرف جر ہو کیا چھ اسم مجرور متعلق بال فعل اچھا اس وہ یوکن ون سہ کیا تیل مقولۃ قولا اچھا جواب کیا ونس فیصل قول فیصل نعم اندی سؤال نعم اندی مثال تہ تن تہو کن سات کھانا سوال تھی ازو عربی پہ ونان کت پہ استاد اندی سؤال مے حس سؤال یا یورے پرس استاد سوال سہ کیا ون آئندکم سؤال کیا تہ چھو کھانا سوال یت متعلق گو ات کن کلام یو کر اچھا کرو ترکیب ات قولا کیا بن جلدی جلدی قولا کیا بن فعل ماضٍ مبنیٌ علی الفتح فیصل فاعل مرفوع ٹھیک پتہ کیا بنی ہور مقولۃ قولا نعم کیا بنس حرف جواب للنفی حرف جواب للنفی یہ تہ چھو حرف جواب للاثبات ہاں تمہ پتہ عندی سؤال عندی بہ زانن سہ طالب علم اس یت کر ترکیب عندی سؤالس یہ ظرف مکان ٹھیک تمہ پتہ گۄڈنیٚتھ ونو أسۍ یہِ چھِ ظرفے مکان پتہٕ کیاہ بنہِ شُبہ الجملہ بنہِ نہ تمہِ پتہٕ کیاہ بنہِ وہ ہوا مضاف یا متکلم کیاہ بنیٚس پتہٕ کیاہ چھِ یہِ خبر مقدم احسنت پتہٕ کیاہ بنہِ سوال سوال کیاہ چھُ مبتدا مگر مبتدا سا چھِ الف لام یِوان اتھن شیٖن الف لام یِہے چھِ وجہ یہِ کیازِ گوٚو یہِ کیازِ آو مؤخر کرنہٕ کیازِ اتھ چھُنہٕ الف لام یہِ چھُنہ روٗل گۄڈنِچ کِتابہِ منٛز پوٚرمُت اسہِ پٔکِو اِندی سوال آل بِہارو جم البہر آل بِہارو کیاہ چھِ یہِ وَنان
آل بہارو ٹھیک ہے یہ آل بہارو تھو دھیان یہ نو رول اس اصلی اس یہ ال کیا اس یہ ال بہار ال بہار اچھ حمزہ استفام سوالیہ پہ ال بہار الگ ال بہار اس اصلی تو وہ کیا گو ات رول تھو تو یاد وچ رول کیا رول چھ کہ دخول حمزۃ الاستفام علی المحل بال یلی ہسا حمزۃ الاستفام گژھ داخل حمزۃ الاستفام حمزۃ الاستفام گژھ داخل تحت جائے پٹھ حمزۃ الاستفام گژھ داخل تحت جائے پٹھ المحل بال یس جائے الف لام واجی جائے اس یت جائے الف لام اس آمت پتہ گھس تر جائے حمزۃ الاستفام داخل رول کیا رول چھ یہ کہ تتحولوا الى مد تتحولوا رول چھ یہ کہ یم زن تتحولوا الى مد تتحولوا الى یعنی اچھ تحول گسان چینج گسان یہ تبدیل کرنے کت مز حمزۃ الاستفام مدس اندر مطلب کیا گو یعنی اتی وہ اکوی حمزہ لکھن مگر پٹھ کنی کھال مد گو کیا بنیا یہ ال بہارو کیا بن آل بہارو کیا بن آل بہارو گو سمن اس وہ پر تمس کیا سمجھن یہ سوالیہ کیا بہار جم البہر کیا بہار چھا جم البہر سمجھو ترا رول تروا سمجھ کیا مثال کے طور پر تیا بیاکھ اکھ حدیث مبارک وچمت یل نبی علیہ الصلوۃ والسلام فرم لا یؤمن احدکم حتى اکون احب الیہ من والدہ و ولدہ و الناس اجمعین تہ مز ہیکن کان شخص تتس کالس پرفیکٹ مومن بنت اتس کالس نہ بہ تمس نزدیک تم سندو والدینو کھوت اولادو کھوت تمام لوکو کھوت زیادہ ٹوٹ آس عمر رضی اللہ تعالیٰ عنہ یلی حدیث بوز تم کیا ون مے چھو تو تمام کھوت زیادہ ٹوٹ مگر پنہ پان کھوت ٹوٹ چھن نبی صلی اللہ علیہ وسلم فرمونس اے عمر چون ایمان چھ ناقص چون ایمان چھ اتس کالس نس مے پنہ جان کھوت زیادہ ٹوٹ سمجھک چون ایمان گژھ نہ مکمل عمر رضی اللہ تعالیٰ عنہ ونس وہ چھ تم پنہ جان کھوت زیادہ ٹوٹ ام پتہ ونس نبی صلی اللہ علیہ وسلم آل آنا یا عمر آل آنا یا عمر یعنی وہ سے بنوکھ سہ وہ سے گئی ژے مکمل ایمان اصلی کیا اس یہ ال آنا کیا اس یہ تہ چھ یہے حمزۃ الاستفام سمجھو ترا ال آنا اس یہ تہ بنیو ات ال آنا مثال ال مثال کے طور پر اس اس کانس نفرس پرسن ال یوم رجعت ال یوم رجعت یہ کتھ کن بن تیل ال یوم رجعت کیا آج کے دن تو لوٹا کیا آج کے دن ات کیا بن تیل یہ ال یوم رجعت ٹھیک چھا اتھے کن ونو اس المدیر قال ہاکذا المدیر قال ہاکذا یعنی پرنسپلن ہاسے ون اتھ پٹھ ہاکذا مطلب تم کیا ونو تو ونو ہا کزا لفظ تتھ جائے تم ہسا ون اتھ پٹھ اتھ پٹھ اچھا وہ زن تہ سوالیہ انداز مز ون کیا اس کیا پرنسپلن ونا اتھ پٹھ اتھ پٹھ اس کیا اس تیل ون ہوت کن المدیر قال ہاکذا مگر ہوت کیا بنی المدیر قال ہاکذا سمجھو ترا وہ یہ رول گژھ ہر کن جائے اپلائی یہ بن تیل آل بہارو اتھے کن آو یتھ جائے درسس مز تہ اس پکیو پکیو اس کیا یہ کت گو کت گو یہ امس ونان کیا اس یہ بہار لفظ کیا یہ جم البحر کیا یہ جم البحر یہ تتروا سمجھ پکیو قال المدرس نعم ہوا کذلک نعم ہوا دوپنس ہاں اسی طرح ہے
کذالک اسی طرح ہے کذالک اسی طرح ؤنۍ تو یہ کیا چھُ جملہ نعم ہوا کذالک کٔرِو اَتھ ترکیٖب نعم کیٛاہ گوٚو حرف جواب لِل اِثبات ہوا کیٛاہ بَنیٚس مُبتدا کذالک کیٛاہ چھُ کیٛاہ چھُ یہِ چھِ حرفِ جر تہِ حرفِ تشبیہ تہِ کیٛاہ چھِ حرفِ جر حرفُ جر تمہِ پَتہٕ چھِ یہِ حرفُ التشبیہ تشبیہ کیٛاہ گوٚو تشبیہ کیٛاہ گوٚو مُشابہت دِنۍ یہِ وَنہِ تیٚلہِ حرفُ جر اسم مجرور شِبُ الجُملہ خبر شِبُ الجُملہ یہِ کیٛاہ مُراد چھِ أمِس وَنان نعم ہوا کذالک دوٚپنَس ہاں اسی طرح ہیں یعنی سُہ ہسا چھُ یِہوے ٹھیٖک چھا گوٚو عربیَس منٛز چھِ کلام یِتھ کٔنۍ تہِ گژھان پٔکِو قال الحسن اچھا یہِ کیٛاہ بَنہِ یہِ نعم ہوا کذالک یہِ بَنہِ مقولتُ قالات پٔکِو حظ قال الحسن حسنن ووٚن وقال ما جمع السماء یا استاذُ دوٚپنَس اے اُستاد آسمانُک جمع کیٛاہ چھُ قال المدرس اُستادن ووٚن جمع اُہا سماواتُن جمع اُہا سماواتُن تمیُک جمع کیٛاہ چھُ سماوات تا گژھِ نیرُن اینڈَس پٮ۪ٹھ جمع اُہا سماواتُن قالا کیٛاہ بَنہِ فاسٹ گژھِو ترکیٖب کَرٕنۍ تُہۍ قالا فعل المازن مبنی الفتح المدرس مفعول بہ منصوبن فاعل مرفوع وعلامۃ رفعہ الفتحۃ الظاہرۃ علی آخرہ الضمۃ تۄہہِ نہ چھُنہٕ جوشی مَزَے آو نہٕ پَرنَس بَڑِ پانَس پٔرۍتو سٲری تمہِ پَتہٕ کیٛاہ وَنان جم اُہا سماواتُن جم اُہا سماوات کیٛاہ چھِ جُملہ اسمیا جُملہ فعلیہ اہیا جُملہ اسمیا جُملہ فعلیہ جُملہ فعلیہ من قال اہیا فعلیہ انت کیفہ ہیا فعلیہ کِتھ کٔنۍ چھِ یہِ فعلیہ کُس فعل چھُ اَتھ جایہِ استعمال گوٚمُت اگر تُہۍ ؤنِو ہُتہِ پٮ۪ٹھ چھِ فعلیہ قالا پٮ۪ٹھ تیٚلہِ چھِ ٹھیٖک مگر یَتھ جایہِ وَنو نہٕ اَتھ آسہِ فعلیہ کیٛازِکہِ لفظ جم چھِ یعنی اسم جم چھِ اَتھ ؤنِو تُہۍ یہِ حظ چھِ مُبتدا وَہوا مُضاف ہابن مُضافن علیہ سماواتُن یُس برٛیکٹَس منٛز چھِ یہِ بَنہِ خبر ٹھیٖک چھا پٔکِو ثُمَّ سَأَلَ الْمُدَرِّسُ الطُّلَّابَ عِدَّةَ أَسْئِلَةٍ عِدَّہ کیٛاہ گوٚو عِدَّہ معنی گوٚو مُتَعَدِّد واریاہ عِدَّہ أَسْئِلَہ أَسْئِلَہ کَمیُک جمع چھُ سُوالُک دَپان اَمہِ پَتہٕ ہسا پِرٛژھ اُستادَن شاگِردَن واریاہ سوال اُستادَن پِرٛژھ شاگِردَن یعنی اگر أسۍ تھوڑا اَتھ مزاقیہ اَندازَس منٛز نِمو یعنی یہِ کھوٚژ کٲشِر پٲٹھۍ یہِ چھِ دَپان یِم چھِ مےٚ خٲلی بار بار سوال پِرٛژھان وۄنۍ ترٛاو بہٕ یِمَن اَکے ساتہٕ واریاہ سوال یعنی یِم بیٚہناوَکھ بہٕ تاکہِ یِم پِرٛژھَن نہٕ مےٚ سوال اچھا یُس لفظ اَتھ جایہِ گوٚو نا استعمال سَعَلا تۄہہِ منٛز کُس ہیٚکہِ مےٚ ؤنِتھ یہِ کُس فعل چھِ سَعَلا یہِ چھا فعل صحیحہ افعال صحیحہ منٛز کِنہٕ افعال معتلا منٛز یِم چھِ وَنان معتل منٛز چھِ یہِ نہ تۄہہِ چھُو فِلحال وَنُن یہِ چھا صحیح فعل کِنہٕ معتل فعل صحیح فعل چھا کِنہٕ معتل فعل چھِ کُس ہیٚو فعل چھِ یہِ معتل یِمو ووٚن معتل تُہۍ کیٛاہ چھِو وَنان صحیح تُہۍ کیٛاہ چھِو وَنان طارق صٲب صحیح تُہۍ کیٛاہ چھِو وَنان معتل تُہۍ کَمہِ اعتبار چھِ یہِ معتل اَتھ چھِ حرفِ علت حرفِ علت چھِ الف حمزہ ما چھِ یہِ چھِ حمزہ یہِ کَتہِ چھِ الف یہِ چھِ یہِ چھِ حمزہ گوٚو یہِ چھِ صحیح فعل کیٛاہ چھِ اور اَسہِ چھُ پوٚرمُت پٔتمہِ پھِرِ دِژو مےٚ تھوڑا مےٚ تَمیُک تعارُف محموٗز چھِ اَتھ وَنان محموٗز کیٛاہ گوٚو یُس موٗز آسہِ محموٗز کیٛاہ گوٚو سُہ فعل یَتھ منٛز حمزہ آسہِ اگر فا کٔلمَس منٛز آسہِ تیٚلہِ کیٛاہ وَنوس محموٗز الفا عینَس منٛز عینَس منٛز آسٮ۪س محموٗز العین لامَس منٛز آسٮ۪س محموٗز ال یہِ چھا محموٗز الفا عین کِنہٕ لام محموٗز العین چھِ یہِ سَعَلَ یَسْأَلُ سَعَلَ معنی گوٚو سوال پِرٛژھُن سَعَلَ یَسْأَلُ معنی کیٛاہ گوٚو اِسمُ الفاعل کیٛاہ بَنیٚس سَائِل سَائِل حظ
مل مسؤول عنها بعالم من السائل حدیث جبریل مل مسؤول عنها بعالم من السائل سائل حمزہ سید سائل معنی کیا گو سوال پرسن وول اسم الفائل اسم المفعول کیا بنس یور ون میں تو مسؤول جس کو سوال پوچھا گیا ہو سو کس اس تجے نبی صلی اللہ علیہ وسلم سائل کس اس جبریل علیہ الصلوۃ والسلام پکیو کیا ون کوت ویدس ایم ہسے پرس من وری سوال سما کیا بن سما گو حرف عطف پتہ چھ جملے فعلیہ اش معطوف کت پٹ ہاں پٹ میں جملس پٹ ٹھیک چھا پکیو سالا کیا بن فعل ماض مبنی الفتح المدرس فاعل مرفوع الطلاب مفعول به منصوب ادا کیا بنس مفعول ثانی مفعول گو سال یسأل سفعل یسأل متعدی الى مفعولین چ یہ رول چھو تۄہہِ پوٚرمُت المتعدی الى مفعولین کیا گو حضرت رفیق صٲب کیا گو المتعدی الى مفعولین اچھا یہ سوال یہ سوال نہ یہ سوال گو پتہ یہ سوال گو پتہ نہ یہ سوال گو فی الحال پتہ فی الحال ؤنِو تُہۍ مےٚ یُس اَسہِ قٕسم اَکھ پٔر فعلٕچ تَتھ منٛز پوٚر اَسہِ فعلٕچ اَکھ قٕسم پٔر تَتھ منٛز اَسہِ لازِم اَکھ پٔر اَسہِ لازِم بیٛاکھ پٔر المتعدی یِمَن دۄن منٛز کیٛاہ فرق چھِ لازِم کَتھ چھِ وَنان متعدی کَتھ چھِ وَنان مطلب گوٚو یَتھ منٛز فعلَس صرف فایلہٕ سٕنٛز ضروٗرت چھِ پیٚوان مفعول اَننٕچ چھَنہٕ ضروٗرت مِثال دِیِو گۄڈٕ ہیٚمِچ دخل حامِدُن حامِد داخل ہوا کافی ہے خرج حامِدُن نِکلا گوٚو یہِ چھُ سُہ فعل یَتھ نہٕ مفعولٕچ ضروٗرت چھِ پیٚوان اوبجیکٹ اَننٕچ ضروٗرت چھِ پیٚوان مگر متعدی معنی گوٚو تلاش کرتا ہے ڈوٗنڈتا ہے یہِ چھُ ڈوٗنڈا کٔمِس اوبجیکٹس یہِ دِی نہٕ تِیٖتِس کالَس پَنُن معنی جیسے قتل حامِد حامِد نے قتل کیٛاہ کِس کو قتل کیٛاہ یہِ چھُنہٕ ذہنَس منٛز روزان سوال گوٚو اَتہِ چھُ ژھانٛڈُن اَسہِ اَمیُک مفعول اَتھ چھِ وَنان متعدی یِتھ کٔنۍ کَرونا وایرَس کیٛاہ ٲسۍ وَنان یِن سٲنۍ علما یہِ چھِ متعدی بٮ۪مٲرۍ متعدی مطلب کیٛاہ گوٚو یہِ چھُنہٕ أکسٕے جایہِ روزان یہِ چھُ ژھانٛڈان بیٚکِس تہِ یہِ چھُ پَتہٕ بیٚکِس تہِ ژھانٛڈان بیٚکِس تہِ رَٹان گوٚو تَوَے ووٚنُکھ اَتھ یہِ ہَسا چھِ متعدی بٮ۪مٲرۍ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ کُن گژھان اَچھا متعدی پَتہٕ لیوٚکھ اَسہِ بیٛاکھ روٗل تَمہِ وقتہٕ المتعدی الا مفعولین کینٛہہ فعل چھِ آسان تِم یِم زَن زٕ مفعول چھِ ژھانٛڈان کٔژ چھِ ژھانٛڈان تِم چھِ ژھانٛڈان زٕ مفعول تِمَن چھِنہٕ اَکے مفعول سۭتۍ یڈ یِوان جیسے تِمو منٛز چھِ سَل سَمٕج چھُو تَران مِثال أمۍ کیٛاہ ووٚن سَل المُدر مُدر سَل المُدر رِسو طلابا اُستادَن ہَسا پرُژھ سوال کَمَن طلابَن مگر کیٛاہ پرٛژھنُکھ اِدا تسُ اسلا واریاہ سوال ہَسا پرٛژھنٕکۍ اِدا کیٛاہ بَنہِ مفعولن بِہی منصوٗبُن ثانی پَتہٕ بَنہِ وَہوا مُضاف اسلا گوٚو مُضافُن علیہ پٔکِو حظ المُدرِس من خلا کَکا یا اِبراہیٖم وۄنۍ ترٛٲیِم اُلٹُمَن یورَے سوال من خلا کَکا یا اِبراہیٖم ژٕ کٔمۍ کوٚرمُت پٲدٕ اے اِبراہیٖم جواب اِبراہیٖمَن کیٛاہ ووٚنُس خلا کَ یہِ چھُو تۄہہِ سَمجھُن فعل کیٛاہ چھُ خلقنی اللہ ؤنۍ تو کیٛاہ چھُ یہِ خلقنی اللہ کیٛاہ چھُ نہ چھُ کیٛاہ اَصٕل سورُے یہِ اَصلی اوس یہِ وٕچھو کیٛاہ اوس اَصلی چھِ یُس یہِ خلقہ چھُنہ یہِ چھِ الگ اَتھ خلقہ کیٛاہ چھِ اللہ چھُو تۄہہِ پَیی اللہ گوٚو اللہ گوٚو اللہ کیٛاہ چھُ فعل چھِ خلقہ اللہ کیٛاہ چھُس اللہ نے پیدا کیا کِس کو پیدا کیا یا متکلم بہٕ گوٚو یہِ چھُ مفعولن بِہی یہِ نوٗن کیٛاہ چھُ اَتھ منٛز آ یہِ چھُ تۄہہِ پوٚرمُت تمہِ وقتہٕ اَتھ چھِ وَنان نوٗن الوِقایا یعنی پروٹیکشن آف نوٗن آف پروٹیکشن یعنی یہِ چھُ پرٛوٹیکٹ کَران فعلَس کیٛازِ روٗل چھِ یاوُک تۄہہِ پَیی یا مُتکلم کیٛاہ چھِ کَران ییٚمِس سۭتۍ تہِ یہِ جُڑِتھ آسان چھِ یہِ چھِ تٔمِس زیر دِوان جیسے اِسمُ مگر ییٚلہِ اِسم رَلاوو اَتھ سۭتۍ یہِ چھِ تٔمِس زیر دِوان اِسمی کَلَمُ کَلَمی یہِ چھُنہٕ مانان مگر ییٚلہِ یہِ فعلَس سۭتۍ اٮ۪ٹیچ چھِ گژھان فعلَس تہِ مہ ترٛایہِ تیٚلہِ یَلہٕ مگر اگر فعلَس آسہِ زَبر زیر اورٕ اَتھَے معنی گژھِ چینٛج اِسلیے چھِ منٛزباگ پٮ۪وان اَنُن نوٗن الوِقایا یہِ چھِ بَچاوان کٔمِس فعلَس فعلَس چھِنہٕ زیر لَگان سُہ زون زیر کَتھ چھِ لَگان أتھی نوٗنَس اَتھ لیٚکھِو تُہۍ نوٗن ال
وقایا گو خلقنی مجھے پیدا کیا اللہ اللہ نے مجھے پیدا کیا اللہ نے یہ بن جملہ فعلیہ تمہ پت المدرس من خلقکم یا ابنا یہ پرسم جمعس میں سوال تم سب کو کس نے پیدا کیا اے میرے بیٹو جواب گوڈ یور الجمی محضوب کیا قال الجمی سب نے کہا خلقنا اللہ ہمیں پیدا کیا وچو یا متکلم تمہ پت کیا ضمیرس من نا گو یہ جیسے سوئی نا آمت گو خالہ کا فعل نا گو مفعول بہ منصوب اللہ گوس فائل جملہ فعلیہ تمہ پت انا من خلقنی یا عباس یہ سوال پرسا استاد پانس متعلق مجھے کس نے پیدا کیا اے عباس عباس کیا چھس دیوان جواب خلقک اللہ ژہس کورن کم پد اچھا ات کیا کرو تھی ترکیب خلقک گو فعل ماضن کا گو مفعول بہ منصوب اللہ گوس فائل تمہ پت المدرس جملہ فعلیہ من خلق الشمس یا عبد اللہ یا کس دے تہ من جواب ات کیا انو عبد اللہ یہ کیا بنا عبد اللہ کس منادا منادا رول تہ پورمت یا حرف ندا گسان داخل کن پہ یہ تنوین گراواں مثال محمد یا محمد خالد یا خالد مگر اگر حرف ندا گس مضافس پہ داخل یہ تک تنوین آسان آلریڈی گرامس البتہ یہ تک زبر دان یہ کیا بن تیل یا عبد اللہ اس لیے واقعہ خطیب تک سات ونان یا رسول اللہ نہ یا رسول اللہ زبر دین ٹھیک چھا مضافس کیا دین زبر یا عبد اللہ اے اللہ کے بندے عبد اللہ کیا سنا قولا عبد اللہ خلقہ اللہ ہا کیا جونم شمس شمس اگر کن مونس مونس تو ہا اس کو پیدا کیا کس نے اللہ نے تم پر بیاکھ سوال من خلق القمر یا عبد الرحمن اے عبد الرحمن قمر کو کس نے پیدا کیا خلقہ اللہ ات کیا ہو کیاز کی سچ مذکر ٹھیک تم پر ونا بیاکھ سوال من خلق النجوم یا احمد تاروں کو کس نے پیدا کیا اے احمد خلقہ ہا ہا کیا جونم سا جمع غیر عاقل احسنت غیر عاقلک جمع تمہ پتہ تمہ بدل ان خبر صفت یا ونو اس مثال کے طور پر ضمیر انو اس انو اس واحد مؤنث ٹھیک چھا تمہ پتہ کیا ونان یعقوب کالا یعقوب یا استاد ایم پرسو ایمس الٹ یورے سوال یا استاد ان دی سوال مے سے چھ سوال اک لیست لہ علاقہ اس ونان علاقہ اردو پہ کیا ون یہ اصل علاقہ لفظ بہرحال اردو والو سن پہ علاقہ ون تو یہ مطلب کن جائے تک علاقہ ون گو علاقہ فلین علاقہ اصل لفظ علاقہ معنی کیا گو یت کن سی تعلق آس کنیکشن ربط آس فرماوا لیست لہ علاقہ بد درس تات ہسا مگر درس ست کنیکشن کہیں ٹھیک چھا وہ کیا سہ ات کرو ترکیب یا کہ بن حرف ندا منادا اندا گو ظرف شبہ الجملہ خبر مقدم وہ ہو مضاف یا مضاف الی سؤال مبتدا مؤخر لیست کیا فعل ماض ناقص جامد ٹھیک پتہ کیا لہ علاقہ لہو حرف جار اسم مجرور شبہ الجملہ متعلق بل اتھی فعلس سے ٹھیک نا تمہ پتہ کیا علاقہ تو بدرس علاقہ کیا بنس اسم لیسا اسم لیسا بل بدرس کیا شبہ الجملہ خبر لیسا ٹھیک چھا پکو پتہ بنی سوری لیسا پہ ہور تین کیا جملے فعلیہ پتہ بنی مبتدا مؤخر کمیک انداز بن نا تھی سمجھ تر المدرس ما ہوا دوپن سہ کیا یعقوب قرأت فی کتاب ان النجوم ابعد من الشمس مے اکس کتاب من پورمت تارک تم ہسا دور کم نش آفتاب نش اصحیح ہن حاضہ کیا یہ صحیح جواب نعم حاضہ صحیح دوپنس آ یہ ہسا اچھا کر تو ہو ترکیب کر تو فی کتابن کرا گو فعل ماضن مبنی الفتح مبنی السکون تو گوس ضمیر الفائل فی گو حرف جر کتاب گو اس مجرور شب الجملہ متعلق بالفعل پتہ گو ان النجوم ان کیا من اخواتی ان النجوم اسم ان اسم ان ٹھیک چھا ابعد من الدرس ابعد گو خبر ان پتہ سہ ہوا مضاف پتہ سہ نہ سہ یہ خبر تمہ پتہ کیا من حرف جر اسم ہو گوس پتہ اسم مجرور شب الجملہ متعلق بل
خبر ٹھیک اصحی ہُن حظ یہِ پوٚر اَسہِ نعم حظ اصحی اگر نہٕ تۄہہِ اَتھ تَگیو ترکیٖب کَرٕنۍ تۄہہِ پیٚزیو گَرٕ گژھُن تَمہِ پَتہٕ وَنان مِما خلق اللہ الانسان یا عثمان یہِ مِما کیٛاہ چھُ کیٛاہ چھُ یہِ ؤنِو کیٛاہ چھُ کیٛاہ چھُ یہِ کیٛاہ چھُ یہِ شَباش یِم چھِ زٕ چیٖز اَصلی اَکھ چھِ مِن پَلَس ما مِن پَلَس ما وعلیکُم السلام مِن پَلَس ما اگر یہِ مِن تہٕ ما چھِ ٹھیٖک أمۍ رَلو یہِ مگر الف کوٚت گوٚو روٗل تھٲیِو یاد روٗل چھُ حذفُ الالفی ما الاستفامیہ دَپان ییٚلہِ ما یی اَننہٕ اِستِفامیہ یُس یہِ ما چھُنہ یہِ چھُ اِستِفامیہ یِتھ کٔنۍ تۄہہِ دروٗس اللغہ گۄڈنِچ کِتابہِ منٛز گۄڈنِکِس دَرسَس منٛز پوٚرمُت چھُ ما اِستِفامیہ سوال خٲطرٕ گژھان اِستعمال ٹھیٖک چھا گوٚو یہِ چھُ مین حرفُ جار یہِ چھُ اِستِفامیہ ییٚلہِ دَپان اگر ہسا حرفہِ جار یی کَتھ سۭتۍ اَٹیچ تھاونہٕ ما یعنی کَتھ سۭتۍ ما اِستِفامیہ سۭتۍ تیٚلہِ ہسا چھِ گژھان کٲم تُہ ظفوٗ علیٖفوٗ تیٚلہِ ہسا چھِ حذف یِوان کرنہٕ الف اَتھ ما اِستِفامیہَس منٛز اِزا دخل علیہا حرفُ جرن ییٚلہِ اَتھ پٮ۪ٹھ دٲخل گژھِ حرفُ جر گوٚو ییٚلہِ اَتھ پٮ۪ٹھ حرفہِ جر دٲخل گژھِ کَتھ پٮ۪ٹھ ما اِستِفامیہَس منٛز الف چھِ گژھان حذف یہِ کیٛاہ بَنیٛا تیٚلہِ مِم مہ یِتھَے کٔنۍ آسیو تۄہہِ وٕچھمُت اَم تَس چھُنہ سُہ کیٛاہ چھِ اَصلی سُہ چھِ اَصلی اَن پٕلَس ما اِستِفامیہ کِس چیٖز کہِ بارے میں یَتَسا الوٗن وہ سوال کَرتے ہیں آپ سے ٹھیٖک چھا سَمٕجھ چھُو تَران کِتھ کٔنۍ چھِ یہِ اَصلی گوٚو یہِ چھِ سوال یَتھ جایہِ یہِ کیٛاہ چھِ أمِس پِرٛژھان یَتھ جایہِ مِما خلق اللہ الانسان کِس چیٖز سے مِن گوٚو نہ سے کِس چیٖز سے اللہ تعالیٰ نے اِنسان کو پیدا کیا یہِ عثمان أمۍ دیُتُن جواب یور خلق اللہ الانسان من تین اللہ تعالیٰ ہَن ہسا کوٚر اِنسان کَمہِ سۭتۍ پٲدٕ مِٹی سے پیدا کیا یہِ چھُو تۄہہِ پَیی ترکیٖب خلق فعل اللہ فاعل الانسان مفعول به ہُہ گوٚژھ حرفُ جر اسم مجرور شبُ الجملہ متعلق بالفعل پٔکِو حظ امہِ پَتہٕ چھُس وَنان یور اُستاد احسنت یا عثمان احسنت معنی کیٛاہ گوٚو احسنت معنی کیٛاہ گوٚو گُڈ گُڈ یعنی گُڈ اے عثمان اچھا یعنی بہتر ہسا ووٚنُتھ ژےٚ احسنت کیٛاہ چھُ یہِ پَرون أسۍ آز اَسہِ سپدیا ٹایم یہِ اِنشاء اللہ تعالیٰ آیندہ اَتہِ پٮ۪ٹھ برونٛہہ کُن سُبحانک اللہ وبحمدک